রহমতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহি রাব্বিল আলামিন ওয়া বিহি নাস্তাঈন। আসসালাতু ওয়াস সালামু আলা আশরাফিল আমবিয়া ওয়াল মুরসালিন নাবিয়িনা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি আজমাইন। রব্বানা তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলীম ওয়া তুব আলাইনা ইন্নাকা আনতাত তাওয়াবুর রহিম। আম্মা বা'দ, মুআজ্জাজ নাজিরিন মুহতারাম, দাওরে তাফসিরুল কুরআন পারে আম্মা, یم دروس چھ جاری یو ساری آج چھ عظیم دورہ کے حوالہ تہندس خدمت اندر اوٹھم قسط بفضل اللہ تعالی اس اوٹھم قسط سلسل وار اس دورہ اندر چلان پارے اما کی دوم صورت یہ تسلسل صورت النازعات صورت النازعات مز وات آیت نمبر وہ کس تکمیلس تام اور ازکس درسس اندر بوزو اس اللہ تعالی سن فرمان سورۃ النازعات اندر آیت نمبر اکوہ پہ آیت نمبر شتوہ تام کیا فرماون اللہ تعالی چونکہ یم سات اس سورۃ النازعات اندر آیت نمبر پندہ پہ پتمس قسطس اندر دروس یز درس تہ برو کن تھو تت اندر کور اس بیان کہ اللہ تعالی فرماون کیا تہ بوزنا سہ قصہ سہ واقعہ اس قرآن مجید مز مذکور موسیٰ علیہ الصلوۃ والسلام سن قصہ موسیٰ علیہ الصلوۃ والسلام سن واقعہ یمی خلاصہ یت پٹ چھ کہ موسیٰ علیہ الصلوۃ والسلام یمن رب العالمین کلیم اللہ آسنک لقب دیت یہ اعزاز دیت تم اس اللہ تعالی سیت کلام کرن یم سات تم وادی توہا اندر رب العالمین سیت ہم کلام سپدے یمی ذکر تفصیل سورہ توہا اندر چھ موجود اور ام پتر ذمہ داری رب العالمین بحثیت دائی موسیٰ علیہ السلام کہ نیر سا فرعونس نش گس تس دعوت انہ تغا سہ بنیومت سرکش اور ام پت کیا ون اللہ تعالی ہن فرعونس یعنی موسیٰ علیہ السلام فرعونس تعی دعوت دنس اندر سہ بوز اس سورہ قسط نمبر ستس اندر تو ام پت پور اس یہ چیز سورہ نازعات کس آیت نمبر وہس اندر فاراہ الایت الکبرا موسیٰ علیہ الصلوۃ والسلام کر اللہ تعالی ہن متعدد معجزات عطا یہ معجزات ظاہر کر اللہ تعالی سند اذن سیت اللہ تعالی سند حکم سیت موسیٰ علیہ الصلوۃ والسلام فرعونس برونٹھ کن ام غرض کہ یل اللہ تعالی سند یم دتمت معجزات وچھ لب موسیٰ علیہ السلام سند ذریعہ فرعون ہو سکتا ہے ام سیت ما بن تمس ذریعہ ہدایت مگر ام باوجود اس نے ہدایت نصیب امس مغرورس امس اللہ تعالی سندس دشمنس اللہ تعالی چھ فرماون فاراہ الایت الکبرا یہ معجزات تھے برونٹھ کن یعنی مراد چھ واریہ معجزات مگر اہل مفسرو کور بیان خاص کر ید بیزا یہ زن موسیٰ علیہ السلام معجزہ دن آو عصا یا ام قسم تس آیات یم زن معجزات دن آئے موسیٰ علیہ الصلوۃ والسلام یم سات یہ معجزات موسیٰ علیہ السلام برونہ کن تھے فرعونس اور اللہ تعالی فرماون فرعون سند وطیر کیا اس فکذب وعصا تم کور انکار تم کر نافرمانی معجزات وچھنے باوجود بنو سہ نافرمان معجزات لبن باوجود کور تم ات حق کس دعوت اس حق کس پیغام اس انکار نہ صرف ام کور انکار ثم ادبر یسعا انکار کرن پت پلٹو ام پت کرن دوڑ دوپ مراد چھو کہ ام مغرور انسانن فالو فساد پت فساد کیا فالوون ام کور موسیٰ علیہ الصلوۃ والسلام اس خلاف سہ کوشش سہ سعی یم سات موسیٰ علیہ الصلوۃ والسلام معجزات ہند اظہار کور یم کڑن نین یم ہائن فرعونس برونٹھ کن امہ غرض کہ معجزات لبن پتما بنی یہوے ذریعہ ہدایت امس مغرور انسانس مگر ام مغرور انسانن کیا کور ثم ادبر یسعا یہ پھیور واپس ام کر کوشش کوشش کیا کرن ام این باقی جادوگر ام این ساحر انسان یم ام وقت ام سندس کنٹرولس مز بڑ بڑ جادوگر اس دوبنک ہے آز ہسا جادوگر آمت نعوذ باللہ موسیٰ علیہ الصلوۃ والسلام اس خلاف ونن کہ امس سیت کریو سا تہ مقابل ام پت چھ یہ تفصیل اس قرآن مجید اس اندر متعدد جائن موجود کہ جادوگر یم سات جادو ترائی جادو صرف ترائی تمو برونٹھ کن فائنلی کیا سپدیو فائنلی بنیو زوروار حقش دعوت گئی غالب موسیٰ علیہ الصلوۃ والسلام سنس اور آخرس پہ یم زن تم جادوگر اس یس زن قرآن مجید کے سورہ طہ اندر چھ لکھت
یا بیٚیَن جایَن تہِ چھُ قرآنِ مجیٖدَس منٛز اللہ تعالیٰ ہَن یہِ واقعہ کوٚرمُت ذِکِر مُختلِف سورہِ مُبارکَن اَندَر کہِ تِمو جادو گَرو اوٚن ایمان، تِمو کوٚر اقرار، تِمو کوٚر اعتراف، دوٚپُکھ یہِ حظ یہِ رۄبِ موسیٰ و ہارون، أسۍ چھِ تٔمِس اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَنان یُس موسیٰ علیہ الصلوۃ والسلام سُنٛد پَروردِگار، ہارون علیہ الصلوۃ والسلام سُنٛد پَروردِگار چھُ۔ مگر یُس یہِ مغروٗر فِرعون اوس، أمۍ سُنٛد وتیٖرٕ کیٛاہ اوس؟ فحشر فنادا، اَکھ أنِن یِم جادوٗگر، یِم کَرناونٲیِن موسیٰ علیہ السلامَس سۭتۍ مُقابل، فاینٔلی کیٛاہ سَپدیو؟ حقٕے گوٚو غٲلِب، مگر اللہ تعالیٰ فرماوان فحشر فنادا، أمۍ کٔرۍ یِم سٲری پَنٕنۍ فالووَر، یِم اِنسان یِم أمِس مانَن وٲلۍ ٲسۍ، اِنسان کٔرِن اَمہِ وقتٕکۍ جمع، ییٚمہِ ساتہٕ یِم جمع کٔرِن، حشر معنی گوٚو جمع کَرُن، فنادا، اَمہِ پَتہٕ لَگٲونَکھ آواز، اَمہِ پَتہٕ کوٚرُن یِمَن اَندَر اعلان، اعلان کیٛاہ کوٚرُن؟ تَمہِ بٲطِل دعوہُک اعلان کوٚرُن، تَمہِ بٲطِل دعوہُک اِظہار کوٚرُن پنٛنِس اعلانَس اَندَر، کیٛاہ ربوٗبیتَس کوٚرُن اِنکار، دعویٰ کیٛاہ کوٚرُن؟ بوٚڑ بارٕ یہِ حظ یہِ گُستٲخی ہُنٛد دعوا کوٚرُن، بوٚڑ بارٕ یہِ حظ یہِ کُفریہ دعوا کوٚرُن، اِلحادُک دعوا کوٚرُن، دعوا کیٛاہ کوٚرُن؟ دوٚپُن فقال انا ربکم الاعلا، اے مےٚ برونٛٹھ کَنہِ بوزَن والیو، مےٚ مانَن والیو، یِم تہِ میٛٲنۍ آواز چھِ بوزان، تُہُنٛد ساروی کھۄتہٕ بُلنٛد رۄب چھُس بٕے، نعوذ باللہ، بُلنٛد رۄب، تھوٚد رۄب چھُس بٕے، ربکم الاعلا آسنُک دعوا کوٚرُن، ییٚلہِ یہِ دعوا کوٚرُن اَمہِ سۭتۍ کیٛاہ سَپدیو؟ فأخذہ اللہ، اللہ تعالیٰ ہَن روٚٹ، اللہ تعالیٰ ہَن کٔرٕس پَکٕڑ، نکال الآخرتِ والأولا، دُنیاہَس منٛز تہِ دیُتنَس عذاب، ٲخرَتَس منٛز تہِ دیُتنَس عذاب، دُنیاہَس منٛز تہِ کٔرنَس پٔکٕڑ، آخرَتَس منٛز تہِ کٔرنَس پٔکٕڑ، دُنیاہَس منٛز تہِ دیُتنَس سزا، آخرَتَس منٛز تہِ دِیَس اِنشاء اللہ سزا۔ اَمہِ پَتہٕ کوٚر رۄبَن بیان اِن فی ذٰلِکَ لَعِبْرَةً لِمَن یَخشٰى، بے شک اَتھ واقعہَس اَندَر، بے شک اَتھ قٕصَس اَندَر، فِرعونہٕ سٕنٛدِس اَتھ حالَس پٮ۪ٹھ، اَتھ اَندَر ہَسا چھِ نصیٖحت، اَتھ اَندَر ہَسا چھُ لیسَن، اَتھ اَندَر ہَسا چھِ عِبرَت تہٕ دَرس، لِمَن یَخشٰى، تٔمِس ہر کٲنٛسہِ اِنسان سٕنٛدِ خٲطرٕ ییٚمِس دِلَس اَندَر آسہِ تقوا، یُس کھوژَن وول آسہِ اللہ تعالیٰ ہَس، یُس رۄب العالمیٖن سُنٛد خوف تھاوَن وول آسہِ، یُس قبرِ ہِنٛدِ عذابُک خوف تھاوَن وول آسہِ، یُس جہنَمُک خوف تھاوَن وول آسہِ، یُس پَگاہ ٲخرَتَس اَندَر رۄب العالمیٖنَس برونٛٹھ کَنہِ کھڑا گژھنُک خوف تھاوان آسہِ، ییٚمِس تھرٕ تھرٕ آسہِ، دَپان آسہِ تَمہِ دۄہ کیٛاہ کَرٕ، تَمہِ دۄہ خٲطرٕ گوٚژھُم سامان آسُن تیار، زادِرا آسُن تیار، یُس یہِ کھوژَن وول آسہِ، یُس یہِ تقوا وول آسہِ، یُس یہِ حقیٖقی مومِن آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھِ اَتھ واقعَس اَندَر نصیٖحت، یِہوٚے چھُ اَمہِ تَل یہِ نصیٖحت حٲصِل کَران، نصیٖحت چھُ ییٚمہِ انداز حٲصِل کَران کہِ اگر بہٕ تہِ نافرمٲنی کَرٕ، اللہ تعالیٰ دِیَن تَمہِ نِش نجات، اگر اُمَتہِ محمدیہ اَندَر تہِ کانٛہہ اِنسان تَتھ دیٖنَس کَرِ اِنکار، تَتھ اِسلامَس کَرِ اِنکار، تِمَن تعلیٖماتَن کَرِ اِنکار یِم تعلیٖمات ہٮ۪تھ آیہِ کایناتَس اَندَر محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس تہِ آسہِ سزا تُلُن دُنیاہَس اَندَر تہِ تہٕ آخرَتَس اَندَر تہِ۔ اور یُس زَن أسۍ دُنیاہَس اَندَر وٕنۍکٮ۪ن وٕچھان چھِ، مُختلِف سزہَن اَندَر چھِ أسۍ مُلَوَس، مُختلِف عذابَن اَندَر چھِ أسۍ مُبتلا، مُختلِف فِتنَن اَندَر چھِ أسۍ گیراوَس منٛز آمٕتۍ، مُختلِف آزمٲیشَن منٛز چھِ أسۍ ہٮ۪نہٕ آمٕتۍ، بعضے چھِ اَسہِ آسمٲنی طور آفت آسان، بعضے چھِ اَسہِ زٔمیٖنی طور کانٛہہ آزمٲیِش آسان، بعضے چھُ اَسہِ اَکھ عذاب آسان، چاہے اِجتِمٲعی طور چھُ، اِنفرٲدی طور چھُ، أسۍ چھِ ذہنی پریشٲنیَن اَندَر ہٮ۪نہٕ آمٕتۍ، سُہ کُس عذاب یُس عذاب نہٕ أسۍ پنٛنہِ زندگی منٛز وٕچھان چھِ، چاہے سۄ بٮ۪مار دٲرِل چھا، ذہنی پریشٲنی چھا، زٔمیٖنی ناگہٲنی آفت چھا، آسمٲنی ناگہٲنی آفت چھا، بیٚیہِ کانٛہہ پریشٲنی چھا؟ اللہ تعالیٰ ہَن چھُ قرآنِ مجیٖد کٮ۪ن باقٕے مُتعدِد آیاتَن اَندَر بیان کوٚرمُت، یِم تہِ تُہۍ مُصیٖبت دُنیاہَس اَندَر وٕچھان چھُو، یِم تہِ تُہۍ دُنیاہَس اَندَر تکالیٖف وٕچھان چھُو، یُس تہِ تُہۍ دُنیاہَس اَندَر اَمہِ قٕسمُک فساد وٕچھان چھُو، قرآنِ مجیٖدَس منٛز کوٚر رۄبَن بیان ظہر الفساد و فِل بَرِ وَل بَہر بِما کسبت ایدین ناس، یہِ چھو تۄہہِ پنٛنٮ۪نٕے اَتھَن ہٕنٛز کَمٲے، یہِ چھُو تۄہہِ پانَے آسان کَمومُت، یِم چھُو تۄہہِ پانَے کارِ بَد آسان کٔرمٕتۍ، اور کارِ بَد کَرنہٕ پَتہٕ چھُو تۄہہِ اللہ تعالیٰ اَمیُک یہِ حظ یہِ سزا دُنیاہَس اَندَر دِوان، اللہ تعالیٰ ہَس کَرو زارپار رۄبُ العالمیٖن
العالمین دین اسہ تم اعمال کرنک توفیق یمن اعمالن ہز تعلیم و تربیت کر جناب رسول رحمت صلی اللہ علیہ وسلم اور اللہ تعالیٰ بچین اس نافرمانی کرن نش اور یم کہ باداشس مز پت اللہ تعالیٰ سزا چھ دیوان یما سورہ نازیات چھ یز یہ آیت نمبر اکوہ پیٹھ آیت نمبر شتوہس تام یس زن ازکس اٹھمس قسطس اندر درس تہ تامت ووت تو دیو اجازت اس کرو نئس قسطس اندر تہ سی ملاقات اگر اللہ تعالیٰ ہن دیو توفیق و آخر الدعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ وبرکاتہ.